وٕنکیٚنَس بجے رٲژ ہٕنٛز 1، رٲژ ہٕنٛز 1 بجے کوٚر أمۍ یِمن پٮ۪ٹھ حملہٕ۔ یہِ چھُ سراسر ظُلُم۔ پِتٕر تہِ واتان، بوے تہِ واتان۔ پِتٕر تہِ واتان، بوے تہِ واتان۔ ہاے، پِتٕر تہِ واتہِ، بوے تہِ واتہِ۔ یورٕ چھِ گگراے واریاہ زیادٕ گژھان۔ نُن چاے سۭتۍ سۭتۍ ؤٹا ؤٹ، بیٚیہِ ڈوٗنۍ، بیٚیہِ کٲشُر کۄکُر کانٛہہ کرٛیٚہن ماز تٔلِتھ۔ ییٚلہِ ژٕ بوٚڑ گژھکھ نا، ژےٚ کَرَے بہٕ خانٛدر سُہ تہِ بِہارَس منٛز۔ ایلوِش بھائی کے آگے کوئی بول سکتا ہے کیا؟ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲلِم ٹھیٖک۔ Welcome back to my another new vlog. اُمید چھُس کران تُہۍ سٲلِم ٲسِو اصل پٲٹھۍ، خۄش پٲٹھۍ۔ ویٹ کٔرِو تھوڑا سا۔ خوابس منٛز چھِ انسانس آسان راتس پٔری، ییٚلہِ صُبحٲے وۄتھو نا نِندرِ، اتہِ چھِنہٕ آسان کھری تہِ کُنی، پٔری ہٕنٛز چھِنہٕ کتھے۔ یہِ چھِ اسہِ سۭتۍ سیوٚد سکیم، گورمنٹس پزِ اتھ خلاف ایکشن نیُن۔ یہِ چھِ اسہِ سۭتۍ سیوٚد سکیم۔ خوابس منٛز چھِ آسان راتس انسان جہازس منٛز پھیران، ییٚلہِ صُبحٲے ہُشار گژھو نا، اتہِ چھِنہٕ آسان آٹوٗ تہِ کُنی۔ گورمنٹس پزِ اتھ پٮ۪ٹھ ایکشن نیُن۔ چینلہِ پٮ۪ٹھ اگر نٔے چھِو، چینل کٔرۍزیو سبسکرایب ضروٗر، فیس بُک پیج تہِ کٔرۍزیو فالو۔ تو کرو آزُک ولاگ سٹارٹ۔ ویٹ، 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 ویٹ۔ توٚتام دِمے نہٕ بہٕ ژےٚ یہِ کھٮ۪ن کینٛہہ، یوٚتام نہٕ ژٕ ڈانس کرکھ۔ آ، ڈانس چھُے کرُن۔ وۄنۍ آسکھ ژٕ سونٛچان کتھ پٮ۪ٹھ چھُ ڈانس کرُن؟ پینٹس تہٕ شارٹہِ لگیو۔ أمِس گایہِ ہُنٛد نیٚچو، سُہ چھُ یتھ جایہِ۔ او بھائی، ڈرو مت، بہٕ کرے نہٕ کِہیٖنۍ۔ ژٕ کر چِل یار، یہِ کرناوَن بہٕ زندگی منٛز عٲش۔ ژےٚ کیٛاہ چھُے ضوٚرَتھ، ژٕ وَن رَسکَس۔ اگر ژےٚ میون خوٗن تہِ گژھِ نا، پَنُن خوٗن تہِ دِمَے۔ ژٕ وَن میون خوٗن گژھِ ہا؟ مگر أمِس کَتہِ لَگہِ میون خوٗن؟ یہِ چھُ چاروٲے، أمِس لَگہِ چاروایَن ہُنٛد خوٗن۔ ژےٚ دِمَے بہٕ چاروایَن ہُنٛد خوٗن۔ عٲش کر ژٕ، چِل، چِل، چِل۔ ییٚلہِ ژٕ بوٚڑ گژھکھ نا، کھوژ ما، بہٕ کرے نہٕ کِہیٖنۍ۔ ییٚلہِ ژٕ بوٚڑ گژھکھ نا، ژےٚ کرے بہٕ خانٛدر سُہ تہِ بِہارَس منٛز۔ ژےٚ اَنے بہٕ بِہٲرۍ باے، کیٛازِکہِ ژےٚ بَنی نہٕ کشمیٖرَس منٛز کینٛہہ۔ فی الحال چھُکھ ژٕ وٕنہِ لۄکُٹ، ییٚلہِ ژٕ بوٚڑ گژھکھ، پَتہٕ کَرے بہٕ ژےٚ خانٛدر۔ تو گایز، باقی کَنَن منٛز گٔے مےٚ کیٛاہ تام آواز۔ نیران نیران ووٚن یِم کیٛاہ تام۔ ژےٚ کیٛاہ ووٚنُتھ جنت؟ ژٕ وَن بیٚیہِ۔ ایلوِش بھائی کے آگے کوئی بول سکتا ہے کیا؟ یِم لٔگۍ کھوژنہِ۔ کبوٗتر چھِ وٕنکیٚنَس میٖٹِنٛگ کران۔ دۄن چھِ چلان وٕنکیٚنَس زبردست لڑٲے۔ لڑٲے چھِ اَمی موٗجوٗب چلان، کیٛازِکہِ یِمن پٮ۪ٹھ گوٚو راتھ کِژھ اچانک حملہٕ۔ یِمن کھیٚیَکھ شےٚ برادر۔ وۄنۍ ٲسِو تُہۍ سونٛچان، تِم شےٚ برادر کٔمۍ کھیٚیہِ یِمن؟ رٲژ ہٕنٛز 1:30 بجے گوٚوُس بہٕ اچانک ہُشار۔ بہٕ اوسُس فون چلاوان، مےٚ بوٗز نیٚبرٕ کَنۍ تھوڑا آواز، درُپ درُپ اوس گژھان۔ مےٚ دِژ ییٚمہِ دارِ کِنۍ نظر، ہُتھ جایہِ اوس کھوٚتمُت شال۔ شال ہا شال، یُس کۄکرِ چھِنا نِوان، سُے شال اوس اوٗرۍ کھوٚتمُت۔ تٔمۍ چھِ شیٖرۍ مےٚ شےٚ کبوٗتر ختم کٔرِتھ۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر، یہِ گژھِ شالان تام واتُن۔ شالان چھِ میانہِ طرفہٕ یِہے رِکویسٹ، مہربٲنی کٔرِتھ بیٚکہِ سٕنٛز زندگی مہ کٔرِو زٕہٕنۍ خراب۔ یِمن تہِ چھِ پِتر، ماس، مام، خانٛدار، خانٛدارِنۍ۔ اہنہِ یار، کیٛاہ چھُو تۄہہِ گوٚمُت؟ اَسہِ منٛز چھِ اِنسٲنیت، تۄہہِ منٛز چھُو نہ شالوٲنیت کینٛہہ۔ شالوٲنیت گژھِ نا تۄہہِ منٛز آسٕنۍ کم سے کم؟ روٗد لوگُن ہیو۔ پَلو چھِ مےٚ ترٛٲمٕتۍ تاپَس، تِم چھَجے مےٚ ٲدۍ، لیکن وٕنکیٚنَس لوگُن اچانک روٗد۔ او بھائی، رُدٕ بَلاے اَکھ لٲجِن۔ یورٕ چھِ گگراے واریاہ زیادٕ گژھان۔ ووٚٹ گٔے تھوڑا بہت تیار، بہٕ چھُس ریڈی۔ مےٚ یورٕ کِنۍ پیوٚو بیٛاکھ اَکھ نفر وٕنکیٚنَس وٲتِتھ، یہِ چھُ وَنان مےٚ چھِ حِصہٕ ضوٚرَتھ۔ ژےٚ کیٛاہ حِصہٕ چھِ ضوٚرَتھ؟ وَتہِ منٛز اوٚڑ۔ بوز یارا یوکُن، اگر ژٕ مےٚ بوے آسکھ نا، تیٚلہِ دِمے بہٕ ژےٚ اَمہِ منٛز اوٚڑ۔ ژٕ ما چھُکھ مےٚ بوے؟ اَتہِ چھُس نا۔ کَتہِ چھُکھ بوے؟ پِتٕر بوے۔ پِتٕر بوے گوٚو الگ، بوے گوٚو الگ۔ پِتٕر تہِ واتان، بوے تہِ واتان۔ کیٛاہ واتان؟ پِتٕر تہِ واتان، بوے تہِ واتان۔ پِتٕر تہِ واتان، بوے تہِ واتان۔ یہِ کَتہِ واتی ژےٚ بوے؟ ہاے، پِتٕر تہِ واتہِ، بوے تہِ واتہِ۔ کِتھ پٲٹھۍ؟ ہاے، یہِ دَپان کِتھ پٲٹھۍ؟ ممی ٲس وٕنکیٚنَس کۄکُر تَلان۔ آپ دیکھ سکتے ہو، أمۍ چھِ کینٛہہ ترٛام ترٛٲومٕتۍ یَتھ منٛز، لیکن أمۍ چھُنہٕ کرٛٮ۪ہن ماز ترٛوومُت اَتھ منٛز کینٛہہ۔ کرٛٮ۪ہن ماز تہِ ترٛوو مےٚ اَتھ منٛز، کیٛازِکہِ کرٛٮ۪ہن ماز چھُ مےٚ فیورِٹ۔ فی الحال ترٛوو مےٚ اَتھ منٛز کرٛٮ۪ہن ماز۔ یہِ اوس کُک۔ گۄڈٕنٮ۪تھ گژھِ کرٛٮ۪ہن ماز یُن تَلنہٕ، باقی یِیِن یا مہ یِیِن، تَتھ سۭتۍ چھُنہٕ مےٚ کانٛہہ تہِ غرض۔ گۄڈٕنٮ۪تھ گژھِ کرٛٮ۪ہن ماز یُن تَلنہٕ۔ الگٕے مَزٕ چھُ یِوان تَمہِ وِزِ، ییٚمہِ وِزِ نیٚبرٕ کَنۍ آسہِ واریاہ روٗد پٮ۪وان، روٗدُک شور آسہِ واریاہ زیادٕ۔ پَتہٕ بیٚہمو کملہِ منٛز، سایڈَس رَٹو بٕلاوَر، بیٚیہِ گژھِ آسٕنۍ سۭتۍ نُن چاے۔ نُن چاے سۭتۍ سۭتۍ ؤٹا ؤٹ، بیٚیہِ ڈوٗنۍ، بیٚیہِ کٲشُر کۄکُر کانٛہہ کرٛٮ۪ہن ماز تٔلِتھ، تٔلِتھ ہا الگٕے مَزٕ۔ پَتہٕ ییٚلہِ نُن چاے چٮ۪مو، او واللہ حبیبی، کیا مزہ آتا ہے۔ الگے مزٕ چھُ یِوان نُن چاے سۭتۍ کۄکرٕ سُنٛد کرٛیٚہن ماز، کٲشُر کۄکرٕ سُنٛد کرٛیٚہن ماز۔ الگے مزٕ۔ سۭتۍ what. اوہ، کیٛاہ سکوٗن، الگے سکوٗن۔ ختم گوس بہٕ، ختم۔ دود کوٚرُن واریاہ زیادٕ، یَتھ نَرِ کوٚرُن واریاہ زیادٕ دود، ہٮ۪کتھٕے روٗز نہٕ۔ مےٚ چھِنہٕ سَمجھی یِوان مسلہٕ کیٛاہ چھُ۔ مےٚ چھُ باسان مےٚ کٔرِکھ ہمسایو تٲویٖز۔ سٲنِس کشمیٖرَس منٛز چھِ تِتھۍ لُکھ تہِ یِم زَن وَہَم چھِ رَٹان مےٚ ما کٔرِکھ تٲویٖز۔ مےٚ تہِ چھُ باسان مےٚ ما کٔرِکھ تٲویٖز، بیٚیہِ چھِ مےٚ دُشمَن واریاہ زیادٕ۔ مےٚ چھُ باسان یِم مےٚ دوست چھِ تِمَے چھِ مےٚ دُشمَن۔ باقی آزُک ولاگ کرو ییٚتی اینڈ۔ اُمید چھُس کران تۄہہِ آسیو آزُک ولاگ پسند آمُت۔ اگر پسند آو نا، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ اگر راتس روٗزِو زِندَے، صُبحٲے بناوو نیکسٹ ولاگ۔ فی الحال چھُ مےٚ باسان تھوڑا گڑبڑے۔ دود حظ چھُ واریاہ زیادٕ۔ بٲیِس خٲطرٕ کٔرۍزیو دُعا، مزاق گوٚو یُتُے۔ اللہ حافظ، ٹیک کیئر، باے باے۔